اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ عزیز طلباء و طالبات، السلام علیکم۔ کلاس چھُ بیٚیہِ اَسہِ سِکِستھ میتھ۔ آز چھُ اَسہِ ایٚگزرسایز 2.2، کوسچن نمبر 6 کَرُن۔ چوٗنٛکہِ أکِس دۄن دۄہَن اَندَر تام چھِ اَسہِ تۄہہِ ایٚساینمٮ۪نٛٹ دِنہٕ وٲلۍ تہِ، تہٕ تَتھ صوٗرتَس منٛز چھُ اَسہِ آز ایٚگزرسایز کوسچن 6 پَرُن۔ اَتھ سۭتۍ گژھِ تھاوُن، بِلکُل گژھِ کلاس پَرُن تہِ، تہٕ کوسچن یِم تہِ دِمو أسۍ سۭتۍ سۭتۍ تۄہہِ ایٚساینمٮ۪نٛٹ یا یَتھ أسۍ وَنان چھِ سٹڈی مٹیٖریل، تاکہِ تُہۍ بَنٲیِو پَتہٕ کاپی تہِ، تَمہِ سۭتۍ تہِ میلہِ تۄہہِ مدد، گَرِ تہِ ہیٚکِو تُہۍ پَتہٕ پٔرِتھ۔ A vendor supplies 32 litres of milk to a hotel in the morning and 68 litres of milk in the evening. دَپان، اکھ پھیرِ وول یا اکھ دۄد کٕنَن وول، یہِ چھُ 32 لیٖٹر دۄد دِوان مارنِنٛگَس منٛز أکِس ہوٹلَس، تہٕ 68 لیٖٹر دۄد چھُس دِوان اِونِنٛگَس منٛز۔ دَپان، اگر ہسا milk costs rupees 15 per litre, how much money is due to the vendor per day? أمِس وٮ۪نڈرَس کوٗتاہ رقم بَنہِ پرٛٮ۪تھ دۄہ تیٚلہِ؟ أکِس دۄہَس منٛز چھِ، یِتھ پٲٹھۍ أسۍ گَرِ چھِ، ساروِیَن چھِ، تۄہہِ تہِ گَرِ تہِ گٲو، أسۍ چھِ گَرِ رَچھان گٲو۔ أسۍ چھِ صُبحٲے تہِ دۄد وٕچھان، شامنَس تہِ دۄد وٕچھان۔ مگر چوٗنٛکہِ ییٚلہِ گاو ٹھیٖک آسہِ دۄد دِوان، تیٚلہِ چھُ صُبحُک دۄد تہِ أسۍ الگ ترٛاوان گوٗرِس، شامُک دۄد تہِ چھِ أسۍ الگ دِوان گوٗرِس یا ہمسایَس کٲنٛسہِ دِوان چھُ۔ أسۍ وَنو، دَپان، یہِ اَکھ یہِ ہسا چھُ دۄد جمع کران یا گَرِ چھُ یہِ گوٗر یا چھُ یہِ دۄد تُلان، دِوان چھُ ہوٹل وٲلِس۔ مارنِنٛگَس منٛز چھِ أمِس تُلان، دِوان چھُ 32 لیٖٹر۔ اِونِنٛگَس منٛز چھُ دِوان یہِ 68 لیٖٹر۔ اَسہِ چھُ وٕچھُن، أمِس کوٗتاہ پونٛسہٕ چھُ واتان، أمِس ہوٹل وٲلِس کوٗتاہ پونٛسہٕ چھُ أمِس وٮ۪نڈرَس کُن واتان۔ گوٚو، أسۍ وٕچھو تیٚلہِ مِلک supplied in the morning. مارنِنٛگَس منٛز وٕچھو أسۍ کوٗتاہ مِلک چھُ گوٚبریو یہِ سپلاے کران، 32 لیٖٹرس، 32 litres. Milk supplied in the evening, 68 litres. Milk supplied in the evening کوٗتاہ گوٚو؟ 68 litres. Total milk supplied گوٚو، ٹوٹل مِلک کوٗتاہ چھُ أمۍ سپلاے کوٚرمُت؟ 68 لیٖٹر پلس 32، 8 تہٕ 2 10، 6 تہٕ 3 9 تہٕ 10۔ گوٚو، 100 لیٖٹر دۄد چھُ یہِ کران سپلاے أمِس صُبحٲے پٮ۪ٹھٕ شامَس تام۔ مارنِنٛگَس منٛز کوٗتاہ سا کوٚرنَس سپلاے؟ 32 لیٖٹرس۔ اِونِنٛگَس منٛز کوٗتاہ کوٚرنَس؟ 68 لیٖٹرس۔ تہٕ ٹوٹل مِلک کوٗتاہ کوٚرُن سپلاے؟ 100 لیٖٹر۔ أمۍ کوٚر سپلاے أمِس 100 لیٖٹر۔ وٕچھو أسۍ أکِس لیٖٹرَس کوٗتاہ چھُ قۭمَتھ۔ Cost of 1 litre of milk. Cost of 1 litre of milk گوٚو 15 رُپیٖز۔ اَسہِ کۭتیاہ لیٖٹر چھِ أمِس دۄد دیُتمُت؟ 100 لیٖٹر۔ تیٚلہِ گوٚو cost of 100 litres of milk. 100 لیٖٹرَس دۄدَس کوٗتاہ گوٚو تیٚلہِ قۭمَتھ؟ 100 اِنٹُو 15۔ شاباش، زٕ زیٖرو، 15 ones are 15۔ گوٚو 1500 رۄپیہِ چھِ أمِس وٮ۪نڈرَس کُن واتان۔ گوٚو ہوٹل وٲلِس چھُ 1500 رۄپیہِ أمِس وٮ۪نڈرَس کُن واتان۔ بیٚیہِ کَرٕ بہٕ اَکہِ ساتہٕ یہِ کوسچن تۄہہِ سَمجھاوٕ بہٕ۔ دَپان، اَکھ وٮ۪نڈر ہسا چھُ سپلاے کران 32 لیٖٹر مِلک یہِ ہسا مارنِنٛگَس منٛز ہوٹل وٲلِس، تہٕ 68 لیٖٹر چھُس کران اِونِنٛگَس منٛز سپلاے۔ کوٗتاہ چھُس کران؟ اِونِنٛگَس منٛز 68 لیٖٹر۔ تہٕ أکِس لیٖٹرَس چھِ قۭمَتھ 15 رۄپیہِ۔ اَسہِ چھُ وَنُن أمِس وٮ۪نڈرَس کُن کوٗتاہ چھُ أمِس ہوٹل وٲلِس دیُن۔ گوٚو گوٚبریو، گۄڈٕنِکِس چھُ اَسہِ پَتہ مارنِنٛگَس منٛز چھِ 32 لیٖٹر کران۔ أسۍ کَرو کٕم جمع، دۄہَس کوٗتاہ مِلک سَمہِ تیٚلہِ أمِس؟ Milk supplied in the evening، evening کوٗتاہ چھُس کران شامَس بٲگٮ۪ن دۄد سپلاے؟ شامَس بٲگۍ چھُس 68 لیٖٹر کران۔ ییٚلہِ اَسہِ یہِ ٹوٹل مِلک سپلایڈ وٕچھ اَسہِ، یہِ چھُ کران أمِس 68 لیٖٹر تہٕ 32 لیٖٹر، یہِ چھُ سَمان 100 لیٖٹر۔ أکِس لیٖٹرَس ییٚلہِ گوٚبریو 15 رۄپیہِ گٔے قۭمَتھ، 100 لیٖٹرَس کوٚر اَسہِ تیٚلہِ ملٹِپلاے اَتھ اِنٹُو 15۔ 100 لیٖٹرَس کَرو أسۍ یہِ اِنٹُو 100، اِنٹُو گوٚس 100 اِنٹُو 15۔ تہٕ یِتھ پٲٹھۍ أسۍ اَتھ ملٹِپلاے کَرو، گوٚو أمِس چھِ 1500 رۄپیہِ واتان۔ کوٗتاہ چھُس واتان؟